السلام علیکم دوستو، ویڈیو سٹارٹ کرنہٕ برونٛٹھ ونو تۄہہِ بہٕ أکِس چینلہِ متعلق دوستو، یُس زن گیمنگ ریلیٹڈ ویڈیوز چھِ کھالان۔ دوستو، لنک آسہِ ڈسکرپشنس منٛز، مہربٲنی کٔرِتھ کٔرۍزیو یِہٕنٛز چینل سبسکرائب۔ دوستو، آز کرو أسۍ ویڈیوس منٛز أکِس لڑکی متعلق کتھ۔ دوستو، یُس زن اننت ناگس منٛز ٲس روزان۔ دوستو، یُس اُہُنٛد فادر چھُ أمِس لڑکی ہُنٛد، سُہ چھُ دپان، "میون انصاف کٔرِو سا، میانہِ کورِ ہُنٛد آو قتل کرنہٕ۔" یہِ چھُ ونان کہِ میٲنۍ کوٗر ہسا آیہِ مارنہٕ۔ دوستو، گۄڈٕ ترٲیِو تُہۍ یتھ ویڈیو کلپہِ پٮ۪ٹھ نظر، تمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ دوٚپُن، "ابوٗجی، بہٕ چھَس ٹھیٖک۔" راتھ کوٚر مےٚ 5 بجہِ فون۔ دوٚپُن، "ابوٗجی، بہٕ چھَس چاے بناوان، بہٕ چھَس اَصٕل پٲٹھۍ۔" مےٚ دوٚپُس، "لَگہِ ہے بہٕ یِمَے کٲلۍ کٮ۪تھ، کینٛہہ پَرواے چھُنہٕ۔" پَتہٕ گوٚو پۄہرا، مےٚ دوٚپُس، "لَگہِ ہے، وۄنۍ کَرَے بہٕ کالچَن، وٕنکٮ۪ن ہٮ۪کَے نہٕ بہٕ فون کٔرِتھٕے، وۄنۍ کَرٕ بہٕ گَرِ پانَس۔" بہٕ حظ ووتُس گَرٕ، مےٚ کوٚر فون، اَتہِ آو سُچ آف۔ بَس یِژٕے چھَم پَتہ۔ صُبحَس 10 بَجہِ تام چھَم نہٕ ٹوٹل پَتہٕے، پَتہٕ کوٚرُم نۄش، کورِ بَچَن پَنٕنۍ فون، سۄ چھَم نۄش۔ تٔمۍ کوٚرُم فون، دوٚپُن، "کوثر جانَس چھُ کینٛہہ تام دود۔" مےٚ دوٚپُس، "نہ، أمِس کیٛاہ گوٚو؟" توٚت ووتُس، سُہ حظ ٲس مۄکلیمٕژ، أمِس حظ اوسُکھ ہُہ تھوٚومُت ؤلِتھ۔ مےٚ نہ چھَنہٕ پَے، یِژٕے چھِ مےٚ پَتہ۔ وۄنۍ کیٛاہ چھُو تُہۍ یَژھان؟ سر، بہٕ چھُس یَژھان جسٹٕس، بیٚیہِ کیٛاہ۔ دوستو، وٕچھِو تُہۍ یہِ ویڈیو، اتھ منٛز کیٛاہ چھِ یہِ نفر ونان۔ دوستو، یُس زن أہٕنٛز کوٗر چھِ، یہِ تٔمِس خانٛدر چھُ کوٚرمُت أہٕنٛزِ کورِ۔ دوستو، یہِ چھُ ونان، "سُہ ہسا مٔر تِموٕے، میٲنۍ کوٗر ہسا مٔر تِموٕے، میون انصاف کٔرِو سا۔" دوستو، پُلیٖس چھِ فی الحال اتھ پٮ۪ٹھ انویسٹیگیشن کران۔ دوستو، اگر مےٚ اتھ ریلیٹڈ کانٛہہ تہِ اپڈیٹ آسہِ، سُہ یِیِو تۄہہِ ییٚتھۍ چینلہِ پٮ۪ٹھ۔ چینل تھٲیزیو سبسکرائب کٔرِتھ۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتس تام چھُو تۄہہِ سارنٕے خدا حافظ۔